بس مےٚ نس گٔژھی وۄنۍ دۄگٕنۍ گژھٕنۍ۔ تَتھ بلیڈ اَن ژٕ أمِس، کَس بہٕ ما عادلس سۭتۍ آے بلیڈ، عادلس سۭتۍ۔ عادلہ۔ بلیڈ اَن۔ السلام علیکم دوستو، تۄہہِ آسیو پتہ ژوٗر کرٕنۍ چھِ واریاہ گُناہ، مگر کشمیٖر کیو لُکو یہِ آز کوٚرُکھ، تیوٗت گُناہ آسن نہٕ ژوٗر کرنہٕ سۭتۍ کینٛہہ۔ دوستو، انسٲنیت تہِ چھِ آسان کانٛہہ چیٖز۔ تُہۍ وٕچھِو یہِ ویٖڈیو کلپ، یِمو کیٛاہ کوٚرُکھ أکِس ژوٗرس سۭتۍ آز۔ دوستو، واللہ ودُن چھُ یِوان۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلپ۔ سُہ اکھ لبٕے کٲنٛسہِ۔ بوم تہٕ سوٗزٮ۪س کٲنٛسہِ۔ ہے بیو، ہے بیو۔ گوٚو سُہ ژوٗر۔ اے، سیدھا نیرٕ، کھسہٕ پٹا سیدھا۔ کھسہٕ پٹس۔ ژٹن وٲلِس ہا گژھِ آسُن دم پتہٕ۔ ہوگا تھا تو بابا کیا کٔرۍ۔ کر بیٚیہِ ژوٗر، کر ژوٗر، کر ژوٗر۔ اے بابا، یہِ کیٛاہ تھٲوزِ ژٕ؟ اے بابا، بابا، یہِ کیٛاہ، بابا، یہِ کیٛاہ تھٲومٕتۍ ژھۄل، ہا؟ بسان کَتہِ؟ ژٕ کَتہِ بسان؟ ژٕ کَتہِ بسان؟ ہاں؟ ژوٗر کٔژٕ جایَن کٔرٕتھ یہِ؟ ہاں؟ کیٛاہ دَگا، دَگا، گۄڈٕ بوز یوکُن، ژےٚ کُس دَگ ٲسٕے؟ کُس دَگ ٲسٕے؟ کُس نَے، کٔمۍ ژونُے؟ ہفتس ہا دِتُکھ۔ آ، کٔمۍ، کٔمۍ؟ کٔمہِ؟ کٔمو لٔڑکو؟ تِم ٲسۍ، مول چھُ گُزریومُت۔ آ، ناو کیٛاہ؟ کیٛاہ تھاوان ناو مےٚ؟ کیٛاہ تھامَتھ کیٛاہ؟ ییٚلہِ نَشہِ وِزِ ناو چھِ پَے تہٕ یَتھ تٔمۍ سُنٛد ناو کیٛاہ چھُے نہٕ پَے؟ مٮ۪وٕ کَتہِ نیوٗتھ؟ پونٛسہٕ کَتہِ نیوٗتھ؟ مےٚ کوٗتاہ نیوٗتھ؟ 2000۔ نیوٗتھ؟ أمِس کوٗتاہ نیوٗتھ أمِس؟ 2000 نی تٔمِس۔ ہاں؟ کیلَس 10 ڈَبہٕ کَتہِ نیٖتو تۄہہِ؟ وازوان کَتہِ نیوٗتھ وازوان؟ ہے، وازوان تہِ اَنہِ، رِستہٕ دی چے نِیہِ۔ بس وۄنۍ نس گٔژھی وۄنۍ دۄگٕنۍ گژھٕنۍ۔ لوٚت اکھ مِنٹ، ہا۔ ہے، پونٛسہٕ ہسا نِیہِ، وۄنۍ گژھان پان کیٛاہ چھُ گژھان، سُہ پَتہٕ شام تام ییٚتہِ زیٖنۍ زیٖنۍ۔ سَمکھی کَس؟ ہے، چھُنہ ریش حظ تھوٚومُت۔ ہے، اَدٕ أمِس حظ چھِ کَٹٲے کَرٕنۍ پَتہٕ۔ وَلہٕ پَتہٕ یِیِو۔ اکھ مِنٹ ہا، تَتھ بلیڈ اَن ژٕ أمِس، کَس بہٕ ما عادلس سۭتۍ آے بلیڈ، عادلس سۭتۍ۔ عادلہ، عادلہ، بلیڈ رَٹ، عادلس بلیڈ رَٹ، عادلس۔ پونٛسہٕ ہا مال، رَٹ عادلس بلیڈ۔ مےٚ اَنُن حظ گۄڈٕ لال چوک۔ بیٚیہِ 2000 نقد۔ نہ، نہ، 10,000 نِیو، بیٚیہِ 2000 رۄپیہِ۔ 2000 نقد۔ مگر مےٚ بچوو مال۔ 2000 نی مےٚ تہِ۔ بیٚکِس جایہِ نیوٗ مےٚ وازوان ژوٗرِ۔ بیٚکِس، اگر أمِس ڈل گیٹٕے وٕچھن۔ گۄشتاب لیجے۔ اگر أمِس ڈل گیٹٕے وٕچھن، أسۍ چھِنہ أمِس مان ژٕ خٲطِر دٲری کران، یِتھ کٔنۍ تُہۍ چھِنہ سیوٚد أمِس کھَش کٔرِتھ۔ دوستو، تۄہہِ آسیو پتہ، سون مذہب اسلام چھُنہٕ دِوان اجازت ژوٗر کرنس، مگر دوستو، غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ دوستو، مےٚ تہِ چھِ واریاہ غلطی گٔمژٕ زندگی منٛز، تۄہہِ تہِ آسنو واریاہ غلطی گٔمٕژ، مگر أمِس بِچٲرِس تہِ گٔے غلطی۔ یِمو کیٛاہ کوٚر أمِس سۭتۍ؟ واللہ ودُن چھُ یِوان۔ یہِ تہِ اوس سون کٲشُر بوے، یہِ تہِ اوس سون مُسلمان بوے، مگر یِمو کیٛاہ کوٚرُکھ أمِس؟ مس کوٚرُکھ کیٛاہ تام کوٚرُس۔ غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ اتھ رِلیٹڈ کیٛاہ چھِ تُہنٛز راے؟ یِمو کوٚرُکھا ٹھیٖک کِنہٕ یِمو کوٚرُکھ غلط؟ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔